السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری جِگر آسَن ٹھیٖک۔ دوستو، یَتھ ویٖڈیوَس منٛز چھِ اَسہِ أکِس شاکِنٛگ اِنسِڈنٹَس مُتعلِق کَتھ کَرَن وٲلۍ، یُس زَن سپدیو شوپینَس اَندَر، ڈِسٹرکٹ شوپینَس اَندَر۔ یہِ بوٗزِتھ گٔژھِو تُہۍ دوستو حٲران، یعنی اَکھ لٔڑکہٕ، أمِس سۭتۍ کیٛاہ واقعہ چھُ سپدیومُت، أمِس سۭتۍ کیٛاہ اِنسِڈنٹ چھُ سپدیومُت۔ تۄہہِ لَگیو یہِ بوٗزِتھ شاک۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ اَتھ مُتعلِق کَتھ۔ اَمہِ برونٛٹھ چھُو تۄہہِ یِہوٚے رِکویسٹ یِوان کَرنہٕ، ویٖڈیو ٲسۍزیو اٮ۪نٛڈَس تام کَران واچ، کیٛازِکہِ اَمہِ سۭتۍ چھِ پوٗرٕ اِنفارمیشَن لَگان پَے۔ ہاں دوستو، یہِ اِنسِڈنٹ سپدیو ڈِسٹرکٹ شوپینَس منٛز۔ اَکھ لٔڑکہٕ یُس زَن وٕنہِ لۄکُٹ اوس، تٔمۍ چھِ پننہِ زندگی کٔرمٕژ ختم۔ ایز اے اپڈیٹ چھِ یِوان وننہٕ، أمۍ چھِ پننہِ زندگی کٔرمٕژ ختم۔ دوستو، تۄہہِ آسیو پَے، راتہٕ پٮ۪ٹھ چھُ یہِ دوٚیِم اِنسِڈنٹ سٲنِس کشمیٖرَس منٛز۔ باقی بہٕ ہٮ۪کہٕ نہٕ اَتھ بارَس منٛز کِہیٖنۍ ؤنِتھ۔ تۄہہِ چھُو یِہوٚے رِکویسٹ یِوان کرنہٕ، أمِس بٲیِس خٲطرٕ کٔرۍزیو مغفرتُک دُعا۔ بیٚیہِ چھُو دوستو تۄہہِ میانہِ طرفہٕ اَکھ میسیج، اَکھ رِکویسٹ چھُو، زٕہٕنۍ گژھِ نہٕ یُتھ قدم تُلُن۔ اگر اَکھ اِنسان کوٗتاہ تہِ تنٛگ آسہِ آمُت، کینٛہہ تہِ آسہِ، زٕہٕنۍ گژھِ نہٕ یُتھ قدم تُلُن، کیٛازِکہِ پننٮ۪ن گرِکٮ۪ن ہُنٛد گژھِ سونٛچُن۔ اگر اِنسان یہِ قدم تُلہِ، پتہٕ چھِنہٕ زندگی دُبارٕ یِوان کِہیٖنۍ۔ یعنی یہِ چھُ خۄداے سٕنٛدِ طرفہٕ اَسہِ اَکھ گِفٹ۔ اَسہِ چھِ یَتھ دُنیاہَس منٛز عبادت کَرٕنۍ خۄداے سٕنٛز، پتہٕ میلہِ اَسہِ تَمیُک اجر آخرتَس منٛز۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت۔ اللہ حافظ۔